بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو تہٕ عزتدار بوزن والیو، بھارتہٕ نِش آزٲدی تہٕ علیحدگی ہٕنٛز ییٚتہِ واریاہ تحریک بھارتس منٛز جٲری چھِ، تتہِ چھِ بھارتی ریاستن درمیان سرحدی تنازعن ہٕنٛز تہِ واریاہ پرٛٲنۍ تہٕ اکھ زیٖٹھ تٲریخ، ییٚمہِ کِنۍ بھارتس منٛز نسلی، لسٲنی تہٕ علاقٲیی مُژُکرِ ہٕنٛدۍ معاملہٕ دۄہ کھۄتہٕ دۄہ بڑنہِ لٔگمٕتۍ چھِ۔ پٔتمہِ رٮ۪تہٕ 26 جُلاے کہِ دۄہ سپٕز دۄن بھارتی ریاستن آسام تہٕ میزورم پولیسس درمیان سرحدی تنازٕ موٗجوٗب اکھ خوٗنہٕ ریز جھڑپ۔ دُشوے بھارتی ریاستن ہٕنٛدیو پولیس اہلکارو چلایہِ پانہٕ ؤنۍ اکھ أکِس پٮ۪ٹھ نہ صرف انہِ کھلہِ گولہِ، بلکہِ hand grenade, tear gas shell تہٕ مابقی ہتھیار تام آیہِ استعمال کرنہٕ، ییٚمہِ کِنۍ آسام پولیسٕکۍ شےٚ اہلکار ہلاک تہٕ دُشوے طرفہٕ الہٕ پلہٕ 60 پولیس اہلکار شدید چھۄکہٕ لتہِ سپٕدۍ۔ ہرگاہ وقتی طور حالات مزید کشیدٕ سپدنہٕ نِش کاژِ رٹنہٕ آیہِ، تاہم دُشوین بھارتی ریاستن درمیان مُژُکری تہٕ کشیدگی چھِ بدستور قٲیِم تہٕ حالات ہٮ۪کن کُنہِ تہِ ساتہٕ خطرناک لڑایہِ ہٕنٛز صورتحال پٲدٕ کٔرِتھ۔ آسام تہٕ میزورم بھارتی ریاستن درمیان سرحدی تنازٕ ہرگاہ سٮ۪ٹھاہ پرٛون تہٕ برطانیہٕچہِ دورِ غلٲمی پٮ۪ٹھٕے چلنہٕ آمُت چھُ، تاہم 1994 منٛز تہِ سپٕز یِمن دُشوین بھارتی ریاستن درمیان یِژھٕے اکھ مسلح جھڑپ۔ تاہم حال حالٕے آسام تہٕ میزورم پولیسس درمیان یُس خوٗن ریز لڑٲے سپٕز، یہِ ٲس دُشوین بھارتی ریاستن ہٕنٛدٮ۪ن لُکن باپتھ تہِ حٲران کُن تہٕ دُشوین بھارتی ریاستن ہٕنٛدٮ۪ن لُکن درمیان مُژُکری مزید ۂر دِنٕچ تہِ بٲعث۔ آسام تہٕ میزورم بھارتی ریاستن ہٕنٛدیو وزرائے اعلیٰ ہرگاہ امہِ لڑایہِ ہُنٛد راہ أکِس بیٚیِس دیُت، مگر دۄن بھارتی ریاستن درمیان سرحدی تنازٕ موٗجوٗب مسلح جھڑپ سپدٕنۍ چھِ بذات خود مودی سٕنٛدِ باپتھ شرمندگی ہُنٛد بٲعث، تِکیازِ بھارتٕچٮ۪ن شمال مشرقی ریاستن منٛز ییٚتہِ نریندر مودی سٕنٛزِ بی جے پی جمٲژ ہٕنٛز بالادستی چھِ، تتہِ چھِ بی جے پی نریندر مودی سٕنٛدِس قیادتس منٛز بھارتس اکھ ہندو دیش بناونہٕ باپتھ بھارتی ریاستن ہٕنٛز نَیہِ سرٕ سرحد بندی کٔرِتھ بھارتس منٛز ہندو اکثریتُک راج قٲیِم کرنٕچ یچھ منصوبہٕ بندی تہِ کران۔ مگر مودی حکومتُک مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی تہٕ متنازعہ حیثیت تبدیل کرنس سۭتۍ سۭتۍ تمام یچھ سامرٲجی منصوٗبہٕ چھِ وۄنۍ بھارتٕچہِ چھلہٕ چھانگرِ ہٕنٛدۍ بٲعث بنٕنۍ ہیٚتمٕتۍ۔ یہِ اوس أزیُک خاص تبصرٕ۔ دِیِو مےٚ اجازت، پنُن تھٲیزیو خیال، خۄدایَس حوالہٕ۔